مےٚ ؤنِو گۄڈنٮ۪تھ اَکھ کَتھا، مےٚ چھا خطرت اَصٕل گوٚمُت؟ پٔتمہِ دۄہ آسہِ ٹھیٖک گوٚمُت؟ ہے تُہٕنٛز آسہِ ہِشی کَتھا، بہٕ گژھٕ اَصٕل آسُن، وَنو وَن ژٕ ژٕ آسہِ فِٹ، أسۍ تہِ چھِ اَصٕل. مےٚ ؤنۍ تو اَکھ کَتھ، تُہۍ چھُو نا مےٚ یار، ؤنِو تیٚلہِ بہٕ نٔروَس. أسۍ وۄنۍ پَننے گلی منٛز چھِ، ژٕ کوٚت ووتُک وُنہِ ہووُر؟ ژےٚ لگنے کم سے کم اکوُہ دۄہ بیڈ ریسٹ، یِتُے یوت نہٕ کیٚنٛہہ، بیٚیہِ کیاہ، ژۄوُہَن گٲنٛٹَن چھُے ژےٚ فاقے روزُن. ہاے ژۄوُہَن گٲنٛٹَن فاقے لوٚگُس تاو، مےٚ اوس نا بِکھان بَتہٕ پھوٚل گیم، سُہ گژھِ شاید اَکھنُے. مہراز بایا وۄنۍ تھوٚد پانَس، علاج چھُ ضروٗری کَرُن. لُطف کٔرِو اکھ مِنٹا، ہے ڈاکٹر صٲب، مےٚ کیاہ، مےٚ چھِ آز گَرِ اَکوُہَن دۄہَن ٹھوٗلَن پھَے دیُن، ہے مَسا مَسا حظ آو خانٛدرَس ڈیٹ رَٹنہٕ، بہٕ نہ حظ ہیٚکہٕ نہٕ یہِ خانٛدرُک ڈیٹ معطل کٔرِتھ کینٛہہ، کَر حظ مہربٲنی، بہٕ دِمے رۄپیہِ 10 علاوَے حظ، یَتھ کَر ژٕ ایل پی واٹٕے، نَتہٕ اگر چلے ڈۄڈ گَنٹے کَرتَس. شوکت بایا، مہراز لالس کمیُک تما؟ مےٚ نہ چھُنہٕ کُنیُک تما، مےٚ واتنٲے تو تُہۍ جلدی. مےٚ چھُ باسان بہٕ ہیٚکو نہٕ ترامہِ پٮ۪ٹھ بِہِتھ کِہیٖنۍ، تُہۍ ہا کٔرزیو کٲم، تُہۍ ہا بوٗزیو میون سیُن تہِ لِفافس منٛز، مگر گرِ دیٖزیو مےٚ أکِس چِچ پھٔلِس حِساب، ٹھیٖک چھُنا؟ ٹھیٖک حظ، ٹھیٖک حظ، ما ہے ٹٮ۪نشن ژٕ. ژٕ کر کٲم، ژٕ گوٚو زخمی، اَدٕ کیاہ، ژٕ کر گرِ ریسٹ، أسۍ گژھو پانے، أسۍ نِمو چون دستار، أسۍ گژھو پانے مہراز دولتس. چٲنی سٲجِش اصلی، ژےٚ دیُتُتھ مےٚ وۄٹہٕ کھۄر، ژٕ کھیٚتھ ژےٚ میانہِ حِصُک سیُن، بہٕ پَکہٕ، أسۍ ہا گژھو ژٕ تہِ بہٕ تیٚلہِ، پوٚرمُت ہَتَس آسہِ ہَتھ زیٖرو آسان. ژےٚ کیٛاہ گٔے، ژےٚ آسن نہٕ زیادَے تاوان، توتہِ آسن 500 آسان، مگر ہُہ نِمو نہٕ سۭتۍ، اَتہِ گژھِ کَنفٲرٕم کٔژ زیٖرو آسن ہَتَس منٛز. ژےٚ چھُ نا ہورٕ بہٕ لیکھٕنۍ، ژےٚ مٲلۍ میٲنۍ وونے پَتہٕ تیٚلہِ تِم آسن پیارا، بہٕ یِمے بیٚکِس شرطس پٮ۪ٹھ. کیاہ، بہٕ چاناکھ ہوتس ہوٹلس پٮ۪ٹھ چاے. اَدا پَتہٕ تیٚلہِ ژیر ہا گوٚو تور اَسہِ پٔکِو. تیری جھلک شرفی شوالی راتان ٲسۍ اجنبی. ژےٚ پاے موسمس بُرٕ گوٚو، وَنان کوٗتاہ گۄناہ چھُ، گۄڈٕ کیاہ وَنے بہٕ ژےٚ، أسۍ حظ چھِ یہِ سٲری گُناہ نظر انداز کران، ژٕ کھس سُہ گُناہ، ژےٚ چھا پَے یہِ چھُ گُناہ؟ نہ حظ. وَٹہٕ مےٚ گژھو کٔرِتھ، آسہِ رٮ۪تہٕ کول، وَنو رٮ۪تہٕ کٲلِس بُرٕ بل، آسہِ وَندٕ، وَنو تَتھ بُرٕ بل، أسۍ حظ چھِنہٕ تَران فِکرِ أسۍ کیاہ چھِ. یہِ موسم حظ چھُ خۄداے سٕنٛز قُدرت، بیٚیہِ چھُو تُہۍ أتھی بُرٕ بل وَنان، وۄنۍ آوٕ سَمجھ؟ اہن حظ. وۄنۍ ترٛاو اَتھ یَلہٕ، یہِ کَتھ وَنٲیزِ وۄنۍ باقٕیَن نِش. بہٕ حظ واتناو یہِ کَتھ سارنٕے تام، وَنکھ موسمَس مہ ٲسِو بُربل وَنان کِہیٖنۍ، موسمَس بُربل وَنُن چھُ گۄناہ. آی شاباش، أکہِ وٲے ژےٚ سَمٕجھ، وۄنۍ تُلُن یہِ تھوٚد، أمِس گوٚو اَکوُہَن أکِس زَنگہِ، اَکوُہَن بیٚکِس زَنگہِ، دۄیہِ تَجی ہَن دۄہَن سیوٚدُے پَلَس تَل بَس ژیرا.